دُشمن مُقابلس منٛز آو مٲدانس منٛز، مُسلمانو لپیٹۍ یِم سٲری أتۍ۔ روایتن منٛز چھُ ابو دجانہ رضی اللہ تعالیٰ عنہ وُچھ نبی علیہ الصلوۃ والسلام سٕنٛدِس دستِ مبارکس کٮ۪تھ تلوار۔ ابو دجانہ رضی اللہ عنہ وُچھ تلوار، عرض کوٚرُکھ، "یہِ کیٛاہ حض؟" فرمووُکھ، "ابو دجانہ، یہِ چھِ تلوار۔ کُس کرِ ییٚمہِ تلوارِ ہُنٛد حق ادا؟" ابو دجانہ رضی اللہ تعالیٰ عنہ لوٚگ بیان کرنہِ، دوٚپُن، "بہٕ کرٕ اَمہِ تلوارِ ہُنٛد حق ادا یا رسول اللہ، مگر مےٚ ؤنِو اَمیُک حق کیٛاہ؟" فرمایس، "اے ابو دجانہ، ییٚتٮ۪ن چھِ کمزور مُسلمان، أسۍ چھِ نہایتے مُسلمان 700، اتھ منٛز تہِ چھِ اکھ جماعت دپان لڑوا نہ لڑوا۔ ییٚمہِ تلوارِ ہُنٛد حق چھُ، ژٕ گوٚژھ دُشمنن ہٕنٛدٮ۪ن صفن منٛز تِہنٛدۍ سر کر قلم۔" دوٚپُن، "تیٚلہِ حض چھُس بہٕ تیار، امہِ تلوارِ ہُنٛد حق کر بہٕ ادا یا رسول اللہ۔" تلوار رٔٹٕن نبی علیہ الصلوۃ والسلام سٕنٛدِ دستِ مبارک اندر تہٕ امہِ پتہٕ گُسیو دُشمنن ہٕنٛدٮ۪ن صفن منٛز ابو دجانہ رضی اللہ عنہ۔ روایتن منٛز چھُ یتھ صفس منٛز دٲخل چھُ گژھان، اتھ صفس منٛز چھُ یہِ دُشمنن سر نِوان قلم کٔرِتھ۔ یورٕ چھُ لڑان شجاعتٕچ تہٕ بہادری ہٕنٛز بٔڑ بارٕ علامت یۄس ٲس۔ بہادری ہٕنٛز علامت، شجاعتٕچ علامت، سُہ گوٚو امیر حمزہ رضی اللہ تعالیٰ۔ یِم تہِ چھِ دُشمنن ہٕنٛدٮ۪ن صفن منٛز گٔژھِتھ دُشمنن سر نِوان قلم کٔرِتھ۔ دپان کینٛہہ کال اوس گوٚمُت جنگ شروع گٔمتِس، کفارن باسیو یِمن مُسلمانن خلاف نہ چھنہٕ تِمن کوٹھن ہٕنٛز گُنجٲیش کینٛہہ، أسۍ کیٛاہ ہٮ۪کو یِمن سۭتۍ لٔڑِتھ۔ یِمو ہیوٚت مٲدان منٛز پتھ پتھ، پتھ پتھ کھسُن۔ ییٚمہِ ساتہٕ یِمو وُچھ مُسلمان چھِ دلیری سان، بہادری سان اسہِ سۭتۍ لڑان، یِمو ہیوٚت پانے پتھ پتھ کھسُن۔ یِمو ہیوٚت مٲدان ترٛاوُن۔ اکہِ طرفہٕ چھُ ابو دجانہ لڑان، بیٚکہِ طرفہٕ چھُ زبیر بن عوام لڑان رضی اللہ تعالیٰ عنہ، بیٚکہِ طرفہٕ چھُ مصعب بن عمیر رضی اللہ تعالیٰ عنہ لڑان، بیٚکہِ طرفہٕ چھُ امیر حمزہ رضی اللہ تعالیٰ عنہ لڑان، بیٚکہِ طرفہٕ چھُ انس بن نضر رضی اللہ تعالیٰ عنہ لڑان، بیٚکہِ طرفہٕ چھُ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ لڑان، بیٚکہِ طرفہٕ چھُ عبداللہ ابن جحش رضی اللہ تعالیٰ عنہ لڑان۔ یِم چھِ بڑٕ بہادری سان لڑان۔ اور یِم زٕ صحابی، سعد بن ابی وقاص، پٔرِو رضی اللہ عنہ، بیٚیہِ عبداللہ ابن جحش رضی اللہ عنہ، یِم ٲسۍ دپان زبردست پانہٕ ؤنۍ یار دوس ٲسۍ یِم خطرناک پانہٕ ؤنۍ۔ یِم چھِ أتھۍ موقعس پٮ۪ٹھ دعا کران، ییٚلہِ دُشمن چھُ مُقابلس منٛز یِوان، یِم چھِ دۄنوَے دوس کران دعا۔ عبداللہ ابن جحش رضی اللہ تعالیٰ عنہ چھُس ونان، اے سعد، ژٕ کر دعا، بہٕ کرے آمیٖن۔ پتہٕ کرے بہٕ دعا، ژٕ کٔرزِ آمیٖن۔ دپان سعد بن ابی وقاصن تُلۍ اتھٕ تھوٚد تہٕ کوٚرُن دعا۔ دوٚپنس، اے بار الٰہا، از چھُے احدُک دۄہ، میٲنِس مُقابلس منٛز گژھِ خطرناک دُشمن یِنۍ۔ بہٕ گوٚژھسکھ تِم پتھر پاوُن تہٕ تِہنٛدۍ سر گوٚژھُس قلم۔ بہٕ گوٚژھسکھ از واریاہ دُشمن قتل نیُن کٔرِتھ۔ عبداللہ ابن جحش رضی اللہ عنہ کوٚرُس آمیٖن۔ امہِ پتہٕ ووٚن عبداللہ ابن جحشن پنُن دعا۔ دوٚپنس، اے بار الٰہا، بہٕ تہِ چھُسے دعا کران، میٲنِس مُقابلس منٛز تہِ گوٚژھ دُشمن یُن، میٲنِس مُقابلس منٛز تہِ گٔژھۍ بہادُر کٲفِر یِنۍ۔ بہٕ گوٚژھُس نہٕ تِمن پٮ۪ٹھ غٲلب یُن، تِمے گٔژھۍ مےٚ پٮ۪ٹھ یِنۍ غٲلب۔ تِم گٔژھۍ مےٚ سر کرٕنۍ قلم، پتہٕ گٔژھِم کن ژٹٕنۍ، پتہٕ گٔژھِم أچھ کڑٕنۍ نٮ۪بر، پتہٕ گٔژھِم زٮ۪و ژٹٕنۍ، پتہٕ گٔژھِم نس تِم ژٹٕنۍ، یعنی جسمُک اکھ اکھ اعضا گٔژھۍ تِم میون ژٹٕنۍ۔ سعد بن ابی وقاص چھُس دپان، ہے، یہِ کیٛاہ دعا موٚنگُتھ ژےٚ؟ یہِ کیٛاہ دعا چھُکھ منٛگان؟ دوٚپنس، اسہِ چھُ وعدٕ گوٚمُت، بہٕ کرٕ دعا، ژٕ کرکھ دعا، بہٕ کرٕ آمیٖن، بہٕ کرٕ دعا، ژٕ کر آمیٖن، ژٕ کر گۄڈٕ آمیٖن، پتہٕ ونے بہٕ۔ سعد بن ابی وقاصن کوٚر آمیٖن۔ دوٚپنس، مےٚ کوٚر امہِ موٗجوٗب یہِ دعا، عبداللہ ابن جحشس چھنہٕ عمل کِہیٖنۍ، مےٚ چھنہٕ کِہیٖنۍ عمل۔ ییٚلہِ پگاہ اللہ تعالیٰ سٕنٛدِس دربارس منٛز بہٕ قیامت کہِ دۄہ کھڑا گژھٕ، اللہ تعالیٰ پرٛژھِ مےٚ، "اے عبداللہ، ژٕ کیٛاہ ہٮ۪تھ آوُکھ؟" بہٕ دَپَس، "بار الٰہا، مےٚ چھُنہٕ کِہیٖنۍ عمل، مےٚ چھُنہٕ کٕہٕنۍ بٔڑ عمل، نہ چھَم نٮ۪ماز برابر، نہ چھُ روزٕ مُکمل، نہ چھُ کانٛہہ عمل مُکمل۔ اے اللہ، مےٚ چھُنہٕ کانٛہہ بٔڑ عمل کِہیٖنۍ، مگر اکھ عمل چھُ مےٚ، اے اللہ، چانہِ دیٖنہٕ باپتھ، چٲنِس رسول علیہ الصلوۃ والسلام سٕنٛدِ باپتھ چھُس بہٕ جسمُک اکھ اکھ اعضا ژٔٹِتھ آمُت چٲنِس دربارس منٛز۔ یہِ اکھ عمل، یہِ اکھ عمل چھُ۔" یِمو کوٚر اتھ موقعس پٮ۪ٹھ یہِ دعا۔ اور امہِ پتہٕ لوٚبُکھ تہِ پتہٕ ٲخرس پٮ۪ٹھ عبداللہ ابن جحش أتھۍ حالتس منٛز۔ أمِس ٲسِکھ کن تہِ ژٔٹمٕتۍ، أمِس آسکھ أچھ تہِ نٮ۪بر کڑِمژ، أمِس ٲسِکھ أمِس ٲسٕکھ نس تہِ ژٔٹمٕژ، زٮ۪و تہِ ژٔٹمٕژ، جسمٕکۍ اعضا ٲسِکھ أمِس الگ الگ، الگ الگ کٔرمٕتۍ۔ ییٚلہِ اخلاص سان بندٕ دعا کرِ، اللہ تعالیٰ چھُ یہِ دعا کران قبوٗل۔ واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: ولا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين. إن يمسسكم قرح فقد مس القوم قرح مثله وتلك الأيام نداولها بين الناس وليعلم الله الذين آمنوا ويتخذ منكم شهداء والله لا يحب الظالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نعوذ بك من عذاب النار ومن عذاب جهنم ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شور ہے کہ دنیا میں ہو گئے مسلمان نابود، شور ہے کہ ہو گئے دنیا میں مسلمان نابود، ہم یہ کہتے ہیں کیا تھے بھی کہیں مسلم موجود؟ وضع میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلمان ہیں جنہیں دیکھ کر شرمائیں یہود۔ وضع میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلمان ہیں جنہیں دیکھ کر شرمائے یہود۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغاں بھی ہو تم، تم سبھی کچھ ہو مگر یہ تو بتا، کیا مسلمان بھی ہو تم؟ قلب میں سوز نہیں، قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ حمد و ثنا، بزرگی و برتری، اللہ بزرگ و برترس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن اکہِ عظیم رٮ۪تہٕ منٛز گُزٲرِتھ مسلمان ماہ شوالس اندر واتنٲوۍ۔ ماہ شوال چھُ رٮ۪تو اندر سُہ رٮ۪تھ یتھ اندر مختلف واقعات چھِ پیش آمٕتۍ۔ اہم واقعات چھِ یتھ رٮ۪تس اندر پیش آمٕتۍ، یِمن اندر مشہوٗر اکھ غزوہ، یتھ غزوہ بنو قینقاع چھِ ونان، نبی علیہ الصلوۃ والسلامو لوٚڑمُت ییٚتھۍ ماہ شوالس اندر۔ یِتھے پٲٹھۍ نبی رحمت صلی اللہ علیہ وسلم ہن یُس نکاح سپُد اُمت چہِ ماجہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سۭتۍ، سُہ تہِ سپُد ییٚتھۍ رٮ۪تس اندر، ماہ شوالس اندرے۔ غزوہ احزاب، یُس ترٛیٚیِم عظیم معرکہٕ اسلامس تہٕ کفرس درمیان پیش آو، سُہ تہِ آو ماہ شوالس اندرٕے پیش۔ غزوہ حنین، بیاکھ اکھ عظیم معرکہٕ، یُس اسلٲمی دشمنن تہٕ مسلمانن پیش آو، سُہ تہِ آو ییٚتھۍ عظیم رٮ۪تس اندر پیش۔ نبی کریم صلی اللہ علیہ وسلم، تِمن سپُد نکاح اُم عائشہ رضی اللہ عنہا سۭتۍ ییٚتھۍ رٮ۪تس اندر، اور پتہٕ کوٚرُکھ کینٛہہ کالہٕ بعد رخصتی۔ ییٚمہِ ساتہٕ رخصتی سپٕز، سُہ تہِ اوس ماہ شوال کُے رٮ۪تھ۔ جنگ قادسیہ، یہِ تہِ آو ماہ شوالس اندرٕے پیش۔ ام المؤمنین، امتٕچ موج حضرت سودہ بنت زمعہ رضی اللہ عنہا، یِم گُزرے ییٚتھۍ ماہ شوالس اندر۔ اور اتھ سۭتۍ سۭتۍ یُس اکھ عظیم معرکہٕ، بعض مورخن نزدیک 7 شوال تہٕ بعضن نزدیک 15 شوال پیش آو، سُہ گوٚو غزوہ احد یا جنگ احد، سُہ تہِ آو ییٚتھۍ رٮ۪تس اندر پیش۔ ماہ رمضان المبارکس اندر یُس اسہِ ٲخری جمعہ ییٚتھۍ جامع مسجد شریفس اندر بیان کوٚر، سُہ اوس غزوہ بدر کہِ حوالہٕ۔ 17 رمضان یُس غزوہ بدر لڑنہٕ آو، یتھ اندر اللہ تعالیٰ ہن مسلمانن فتح تہٕ نصرت کٔر عطا۔ غزوہ بدر لڑنہٕ پتہٕ قریباً اکھ ؤری ییٚلہِ گُزریو، غزوہ بدر آو 2 ہجری منٛز پیش، غزوہ احد آو 3 ہجری منٛز پیش۔ غزوہ بدر لوٚڑ مسلمانو 17 رمضان اور غزوہ احد لوٚڑ مسلمانو 7 شوال یا 15 شوال 3 ہجری منٛز۔ یعنی اکھ ؤری گُزرنہٕ پتہٕ آو غزوہ احد پیش۔ امہِ غزوٕکۍ اسباب کرو گۄڈٕ بیان، پتہٕ کرو مزید امہِ غزوٕکۍ کینٛہہ حالات بیان۔ سبب آسہِ تۄہہِ معلوم۔ غزوہ بدرس اندر آیہِ 70 کفار قتل کرنہٕ۔ ابو جہل، یُس زن امہِ گروہُک سردار اوس، سُہ تہِ آو غزوہ بدرس منٛز قتل کرنہٕ، باقٕے سردارن سمیت۔ نبی علیہ السلامو کٔر نشاندہی بدر کِس میدانس اندر، ییٚتٮ۪ن گژھِ قتل ابو جہل، ییٚتٮ۪ن گژھِ قتل فلٲنۍ سردار، فلٲنۍ سردار۔ یِمن جاین ہٕنٛز نشاندہی کٔرٕکھ۔ غزوہ بدر ییٚلہِ اختتام سپدیو، ییٚمہِ ییٚمہِ جایہِ ہٕنٛز نشاندہی کٔرمٕژ ٲس محمد رسول اللہ صلی اللہ علیہ وسلم، أتھۍ جایہِ ٲسۍ یِم اللہ تعالیٰ سٕنٛدۍ دُشمن تہٕ اللہ تعالیٰ سٕنٛدِس رسول سٕنٛدۍ دُشمن أتھۍ جایہِ ٲسۍ قتل سپدیمٕتۍ۔ غزوہ احدُک سبب بنیو، غزوہ بدرس منٛز یِم 70 کفار قتل ٲسۍ کرنہٕ آمٕتۍ، یِہنٛدۍ سردار ٲسۍ قتل کرنہٕ آمٕتۍ، 70 ٲسۍ قٲدۍ بناونہٕ آمٕتۍ، یِم پتہٕ وقتاً فوقتاً نبی علیہ الصلوۃ والسلامو آزاد کٔرۍ۔ تھوڑا بہت کوٚرُکھ یِمن نِش فدیہ وصوٗل۔ یہِ بوٗزوٕ تۄہہِ۔ غزوہ احدُک سبب بنیو یِہوٚے غزوہ بدر۔ یِم کفارِ مکہ ٲسۍ، مشرکین مکہ ٲسۍ، یِم ٲسۍ مُسلمانن متعلق پننٮ۪ن دِلن منٛز رنجش تھٲوِتھ۔ یِمن اوس بدلہٕ ہٮ۪نُک نار دِلن اندر۔ یِم ٲسۍ دپان، کر واتہِ سُہ دۄہ ییٚلہِ مُسلمانن أسۍ بدلہٕ ہٮ۪مو غزوہ بدرُک۔ یِتھ پٲٹھۍ تِمو سٲنۍ سردار کٔرۍ قتل، أسۍ تہِ کرہوکھ مُسلمان شہیٖد۔ تِمو کوٚر سون بوٚڑ سردار ابو جہل قتل، أسۍ تہِ کرہون قتل محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس ؤریَس کٔر کفارو مسلسل تیٲری۔ 2 ہجری منٛز اوس بدر لڑنہٕ آمُت۔ أکِس ؤریَس کٔرٕکھ مکمل تیٲری۔ 3 ہجری منٛز کوٚرُکھ 3000 افرادن پٮ۪ٹھ مشتمل اکھ لشکر تیار۔ بدرس منٛز ٲسۍ یِم 1000 نفر لڑنہٕ آمٕتۍ۔ اکہِ طرفہٕ ٲسۍ مُسلمان نہایت 313۔ مگر احد کِس موقعس پٮ۪ٹھ کوٚر نہٕ یِمو 1000 یا 2000 ہُنٛد لشکر تیار۔ یِمو کوٚر لگ بگ 3000 ہُنٛد لشکر تیار۔ اتھ لشکرس منٛز ٲسۍ 200 گُرۍ سوار، بیٚیہِ ٲسۍ کم از کم 700 زِرہ پوش۔ 700 ٲسۍ زِرہ پوش، 200 ٲسۍ گُرۍ سوار۔ 3000 پٮ۪ٹھ آو یہِ لشکر تیار کرنہٕ۔ ییٚلہِ یہِ لشکر تیار گوٚو، یِمو کوٚر مدیٖنس اندر یِم منافق ٲسۍ، یِمن سۭتۍ تہِ رٲبطہٕ۔ امہِ علاوٕ یِم زٕ یہوٗدن ہٕنٛدۍ قبیٖلہٕ ٲسۍ، مدیٖنس منٛز ٲسۍ اصل ترٛےٚ یہوٗدن ہٕنٛدۍ قبیٖلہٕ، مگر دۄن یہوٗد قبیٖلن سۭتۍ کٔر یِمو أنٛدٕرۍ أنٛدٕرۍ سٲزِش، یِم تہِ کٔرِکھ مُسلمانن خلاف تیار۔ یِمن ووٚنُکھ، أسۍ یِمہو مکہ پٮ۪ٹھ یِمن سۭتۍ لڑنہٕ خٲطرٕ، تُہۍ روٗززیو اسہِ کمک دِنس تیار۔ اگر اسہِ تُہنٛز ضروٗرت پیٚیہِ، اے یہوٗدو، یِتھ پٲٹھۍ نبی علیہ الصلوۃ والسلام سانہِ دیٖنُک دُشمن، تِتھے پٲٹھۍ چھُ تُہنٛدِ دیٖنُک تہِ دُشمن۔ اگر اسہِ تُہنٛز ضروٗرت پیٚیہِ، تُہۍ ییٖزیو اسہِ کمک ہٮ۪تھ، تُہۍ ییٖزیو اسہِ مدد ہٮ۪تھ۔ ییٚمہِ ساتہٕ تُہنٛز پیٚیہِ ضروٗرت، تمہِ ساتہٕ دِمہو أسۍ آلو، تمہِ ساتہٕ لایہو أسۍ آلو۔ تُہۍ سٲری یہوٗد ییٖزیو رٔلِتھ مِلِتھ، أسۍ کرہون تہس تہٕ نہس، نعوذ باللہ، مدیٖنٕچ اسلٲمی ریاست۔ أسۍ کرہوکھ تمام مُسلمان قتل، أسۍ کرہون قتل محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس زن یہوٗدن اکھ سردار اوس، یس ناو اوس کعب بن اشرف، یہِ گوٚو أتھۍ دوران مکہ تہِ۔ ییٚلہِ یہِ مکہ گوٚو، یہِ لوٚگ اتہِ اشعار پرنہِ۔ أمۍ پوو مکین غزوہ بدر یاد، أمۍ پٲے مکین پنٕنۍ مقتولین یاد، أمۍ پٲے مکین پنٕنۍ سردار یاد۔ امہِ پتہٕ اُبورُن یِہُنٛد جذبہٕ، یِمن دیُتُن جذبہٕ پننیو اشعارو سۭتۍ۔ دوٚپنکھ، مکیو لوٗکو، مکیو لور روزن والیو، توٚتام میلِوٕ نہٕ تُہنٛدٮ۪ن مقتوٗلیٖنن سکوٗن روحن، توٚتام میلِوٕ نہٕ تُہنٛدٮ۪ن مقتوٗلیٖنن راحت، یوٚتام نہٕ بدلہٕ ہیٚیِو مُسلمانن، یوٚتام نہٕ بدلہٕ ہیٚیِو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ اُبور یِہُنٛد جذبہٕ، یِم کٔرِن تیار۔ بیٚیہِ دیُتنکھ اعتماد، اعتماد دیُتنکھ ییٚمہِ چیٖزُک، ییٚمہِ ساتہٕ تُہۍ مُسلمانن پٮ۪ٹھ حملہٕ کٔرِو، أسۍ سٲری یہوٗد چھِو تۄہہِ سۭتۍ۔ تمام یہوٗد، چاہے أسۍ زٕ قبیٖلہٕ چھا، ترٛےٚ قبیٖلہٕ چھا، أسۍ دِمہو تۄہہِ بھرپوٗر تعاوُن تہٕ مدد مُسلمانن خلاف۔ اوے چھُ ونان، الکفر ملۃ واحد۔ ییٚمہِ ساتہٕ مُسلمانن خلاف یِمن کانٛہہ محاذ آرٲیی کرٕنۍ آسہِ، تمہِ ساتہٕ چھُ کفر آسان سورُے ملت واحد۔ تمہِ ساتہٕ چھِ یِم سٲری پنٕنۍ عداوت مٔشرٲوِتھ، پنُن بغض تہٕ تنازٕ مٔشرٲوِتھ مُسلمانن خلاف یلغار کران۔ یہوٗد لٔگۍ مشرکیٖنن وننہِ، أسۍ تہِ سادہو۔ چونکہ یِتھ پٲٹھۍ نبی علیہ السلام تُہنٛدِ دیٖنہٕ خٲطرٕ چھُ خطرٕ، یِتھ پٲٹھۍ چھُ نبی علیہ السلام سانہِ دیٖنہٕ خٲطرٕ تہِ خطرٕ۔ کعب بن اشرف گوٚو خصوٗصی طور مکہ اور پننیو اشعارو سۭتۍ اُبٲرِن یِہِنٛدۍ جذبات۔ دوٚپنکھ، أسۍ چھِو سۭتۍ سۭتۍ۔ نبی علیہ السلامس أنۍ پننیو جاسوٗسو شیٚش، یِم پنٕنۍ مُخبِر ٲسۍ، تِمو واتنٲو شیٚش با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، مکٕکۍ مشرکین چھِ تیٲری کران، تِم کرن مدینس پٮ۪ٹھ اچانک حملہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مکٕکۍ مشرکین چھِ مکمل تیٲری کران۔ اسہِ حض چھِ یہِ تہِ اطلاع، تِمو چھِ 700 زِرہ پوش کٔرمٕتۍ تیار، 200 گُرۍ سوار تھٲمٕتۍ تیار۔ تِم حض کرن اچانک مدینس پٮ۪ٹھ حملہٕ۔ اور اسہِ حض چھِ یہِ تہِ اطلاع، یِم منافقین چھِ سانٮ۪ن صفن اندر، تِم تہِ چھِ أنٛدروٗن تِمنٕے سۭتۍ رٔلِتھ۔ تِم چھِ أنٛدٕرۍ أنٛدٕرۍ تِمنٕے سۭتۍ سٲزِش تھٲوِتھ، ساز باز تھٲوِتھ۔ اور یہوٗد تہِ چھِ تِمنٕے سۭتۍ ساز باز تھٲوِتھ۔ نبی علیہ السلامو ییٚلہِ یہِ معاملہٕ بوٗز، نبی علیہ السلامو ییٚلہِ یہِ اطلاع بوٗز، فوری طور ہیٚژ خبر اتھ، جٲیزٕ ہیوٚت اتھ رسول کریم علیہ الصلوۃ والسلام۔ پنٕنۍ سٲری صحابہ أنِکھ بُلٲوِتھ۔ صحابن دوٚپُکھ، اسہِ چھُ مشورٕ کرُن۔ صحابن دوٚپُکھ، اسہِ چھُ مشورٕ کرُن، کیازِ اسہِ آو اکھ شوٗرٲیی نظام دِنہٕ۔ ییٚتہِ چھُنہٕ ون مین آرمی کینٛہہ، ییٚتہِ چھُ مشورٕ۔ اکھ شخص دپہِ، بہٕ چھُس جماعتس اندر، اکھ شخص دپہِ، بہٕ چھُس کُنہِ تنظیٖمس اندر ڈکٹیٹر، میونُے چلہِ سورُے۔ یہِ چھُ اسلٲمی نظمس خلاف، یہِ چھُ اسلٲمی تنظیٖمس خلاف، یہِ چھُ شریعت کِس مزاجس خلاف۔ شریعتن یُس اسہِ مزاج دیُت، سُہ چھُ وَأَمْرُهُمْ شُورَىٰ بَيْنَهُمْ۔ کانٛہہ تہِ کٲم آسہِ کرٕنۍ، امہِ خٲطرٕ چھُ مشورٕ لازمی۔ اسہِ دیُت شوٗرٲیی نظام اسلام، مشورٕ چھُ لازمی۔ نبی علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ بوٗز، مشرکین مکہ چھِ تیٲری اندر، یہوٗدن تہٕ منافقینن سۭتۍ چھُ تِمن ساز باز۔ صحابن ہُنٛد شورا کوٚرُکھ طلب۔ یِمن دوٚپُکھ، تُہۍ دِیِو مشورٕ، کیٛاہ کرو؟ روایتن منٛز چھُ، اگرچہِ خواب اوس وُچھمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ توجہ تھٲیزیو، تیٚلہِ تٔرِو فِکرِ تۄہہِ۔ مُمکِن چھُ مےٚ ہیٚکہِ وننس منٛز اُکُن یُکُن گٔژھِتھ، مگر تُہۍ سمجھزیو بہٕ کیٛاہ ونو۔ روایتن منٛز چھُ، خواب اوس وُچھمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوابس اندر اوس نبی علیہ السلام وُچھمُت مدینس اندر کنۍ مسلمان لڑان کفارن خلاف اور مسلمانن اللہ تعالیٰ فتح دِوان۔ مگر امہِ باوجود پرٛژھُکھ صحابن، شوٗراہس پرٛژھُکھ مشورٕ، تُہۍ ؤنِو کیٛاہ کرو؟ مشرکین مکہ چھِ تیٲری اندر، یہوٗد تہِ چھِ تِمن سۭتۍ ساز باز تھٲوِتھ، منافقین تہِ چھِ تِمن سۭتۍ رٔلِتھ مِلِتھ۔ تُہۍ دِیِو مشورٕ، أسۍ کیٛاہ کرو یِتھٮ۪ن سنگین صورتحالن اندر؟ یِتھِس سنگین صورتحالس منٛز وۄنۍ مسلمانس کیٛاہ چھُ کرُن؟ دپان کینٛہہ صحابی یِم اتھ مجلس منٛز ٲسۍ، تِمو اوس نہٕ بدرس منٛز ہیوٚکمُت پارٹِسِپیٹ کٔرِتھ کینٛہہ، تِمو اوس نہٕ بدرٕ کِس غزوس منٛز شرکت ہیٚچمٕژ کٔرِتھ کینٛہہ۔ یِم لٔگۍ عرض کرنہِ، دوٚپُن، أسۍ نیرو نٮ۪بر یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ لڑو یِمن کفارن سۭتۍ مدینہٕ نٮ۪بر کنۍ، کھُلہٕ مٲدانس منٛز لڑو أسۍ یِمن سۭتۍ۔ یِتھ پٲٹھۍ بدرٕ وِزِ صحابو عہد دیُت نبی علیہ السلامس، أسۍ حض کرو پنٕنۍ جان قربان۔ قربان، أسۍ کرو پنٕنۍ زُو قربان، أسۍ کرو پنٕنۍ نونِحال قربان، مگر تۄہہِ کرو دفاع یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھ موقعس پٮ۪ٹھ تہِ دیُت یِمو یِہوٚے عہد و پیمان، أسۍ کرو تۄہہِ دفاع، أسۍ کرو اسلامس دفاع، مگر أسۍ لڑو مدینہ نٮ۪بر کنہِ، أسۍ نیرو مدینہ شہرٕ نٮ۪بر، أسۍ کرو یورے پہل از لڑنٕچ۔ امہِ سۭتۍ پیٚیہِ سون رعب یِمن کفارن پٮ۪ٹھ، یِمن مشرکینن پٮ۪ٹھ، سون دبدبہٕ گژھِ امہِ سۭتۍ قٲیِم، ییٚلہِ أسۍ یورے پہل کرو۔ نبی علیہ الصلوۃ والسلام کیٛاہ ونن یِمن؟ یِم چھِ چوٗنٛکہِ لۄکٕٹۍ صحابہ، جوان صحابہ، یِمن اندر چھُ جذبہٕ اکھ، یِمن اندر چھُ شوق اکھ۔ اتھ جذبس، اتھ مشور سپدِ تی، تایہِ حتمی یہِ شورا دی۔ شوراہس منٛز گوٚو فٲصلہٕ یی، ییٚلہِ حض اکثریت ونان چھِ کہِ أسۍ لڑو مدینہ نٮ۪بر کنہِ، تیٚلہِ لڑو نٮ۪بر کنہِ۔ نبی علیہ السلام ووٚن پننٮ۪ن کبار صحابن، بڑٮ۪ن صحابن، ابو بکر، عمر، عثمان، علی رضی اللہ عنہم، زبیر بن عوام، سعد بن ابی وقاص، طلحہ بن عبید اللہ رضی اللہ عنہم، یِمن ووٚنُکھ، چوٗنٛکہِ أسۍ لڑو نٮ۪بر کنہِ، مگر اصل اوس خواب وُچھمُت محمد رسول اللہ صلی اللہ علیہ وسلم، ہاو مدینہ اندر کنہِ أسۍ لڑان، نٮ۪بر کنہِ نہٕ۔ یِم کبار صحابہ آیہِ، یِمو کوٚر ڈانٛٹھ ڈپٹ یِمن لۄکٹٮ۪ن صحابن۔ اوے چھُ حدیث، ییٚلہِ مجلس منٛز آسن زِٹھۍ تہٕ کٲنٛسہِ یِکوٹ آسن، اجازت گژھِ دیُن زِٹھٮ۪ن کلام کرنس۔ کٲنٛسہِ پزِ نہٕ تتھ مجلس منٛز بار بار کلام کرُن، یتھ مجلس منٛز زِٹھۍ بِہِتھ آسن۔ اگر کٲنٛسہِ تہِ کلام کرِ اور زِٹھٮ۪ن باسہِ کہِ أمۍ سُنٛد کلام چھُ زیادٕ خٲرس پٮ۪ٹھ مبنی، تِم ہیٚکن تٔمۍ سٕنٛز راے اختیار کٔرِتھ، مگر چھُنہٕ کٲنٛسہِ لۄکٹہِ عمرِ ہٕنٛدِس جوان سٕنٛدِ خٲطرٕ، چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ یہِ جٲیز۔ یتھ مجلس منٛز با علم آسہِ، یتھ مجلس منٛز با عمل بزرگ آسن، تتھ مجلس منٛز کیٛاہ تھایہِ سُہ بار بار پنٕنۍ کتھ، بار بار پنٕنۍ کتھ۔ یِم کبار صحابہ ٲسۍ، یِمو کوٚر ڈانٛٹھ ڈپٹ یِمن لۄکٹٮ۪ن صحابن۔ فرمٲیُکھ، نبی علیہ السلامو چھُ خواب وُچھمُت، أسۍ مدینہ اندر کنہِ لڑان، نٮ۪بر کنہِ لڑنٕچ چھنہٕ ضروٗرت۔ یِمو صحابو تہِ بدلو پنُن مشورٕ۔ یِمو دوٚپ، اگر نبی علیہ الصلوۃ والسلام سُنٛد دِلہِ مُبارک یژھان چھُ اندر کنہِ لڑُن، أسۍ سٲری چھِ اندر کنہِ لڑنس تیار۔ اَسہِ بدلو پنُن فٲصلہٕ۔ یِم جلیل القدر صحابہ آیہِ، عرض کوٚرُکھ، وۄنۍ حض لڑو اندر کنی، تِم تہِ گٔے تیار اَمے خٲطرٕ۔ نبی علیہ الصلوۃ والسلامو فرمووُکھ، یہِ چھُنہٕ جٲیز پیغمبر علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ، ییٚلہِ سُہ کُنہِ کامہِ ہُنٛد عزم کرِ، ییٚلہِ سُہ کُنہِ کامہِ ہُنٛد عزم کرِ، ارادٕ کرِ، تَمہِ پتہٕ چھُنہٕ پیغمبر سٕنٛدِ خٲطرٕ یہِ جٲیز کینٛہہ کہِ سُہ کیٛاہ بدلایہِ پنُن مشورٕ، پنُن عزم، پنُن ارادٕ۔ اَسہِ کوٚر ارادٕ، اَسہِ چھُ نٮ۪بر کنہِ لڑُن، وۄنۍ نتیٖجہٕ کیٛاہ آسہِ، أسۍ لڑو کتٮ۪ن؟ نٮ۪بر کنہِ۔ یہِ چھِ أکِس قٲیدٕ سٕنٛز، یِم چھِ قٲیدانہٕ صفت چھِ یِمے، قٲیدانہٕ اوصاف چھِ یِمے۔ ییٚلہِ قٲیِد چھُ کانٛہہ ڈِسیجن نِوان، کانٛہہ فٲصلہٕ نِوان، یہِ گژھِ فرم اتھ پننِس فٲصلس پٮ۪ٹھ آسُن۔ أمِس گژھِ فرم بلیف پننِس فٲصلس پٮ۪ٹھ آسُن، نہ مےٚ نیوٗ یہِ فٲصلہٕ، وۄنۍ اَمِکۍ نتٲیِج میٲنِس حقس منٛز ییٖتن یا مےٚ خلاف ییٖتن، نتٲیِج ترٛایہِ سُہ کٔمِس پٮ۪ٹھ؟ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ أمۍ کوٚر عزم، أمۍ کوٚر ارادٕ، یہِ چھُ پننِس عزمس تہٕ ارادس پوٗرٕ کران۔ باقٕے روٗد سوال نتٲیِج، نتٲیِج چھُ در دستِ حضرت اللہ جل شانہ جل ذکرہ۔ قرآن مجیدن ووٚن تی، فَإِنْ عَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ۔ ییٚلہِ کانٛہہ کٲم ٲسِو کران، کُنہِ کامہِ ہُنٛد ارادٕ تہٕ عزم ٲسِو کران، عزم کوٚر، پتہٕ گژھِ نہٕ انسان دُلمِلِس منٛز روزُن، کرا نہ کرا۔ یِتھ پٲٹھۍ أسۍ چھِنہٕ پننِس ڈِسیجنس منٛز فاینل آسان کینٛہہ۔ أسۍ چھِ دپان، یہِ کٲم کروا نہ کروا، کروا نہ کروا۔ قرآن دپان، عزم کوٚرُتھ، ارادٕ کوٚرُتھ، ژٕ کر۔ پتہٕ روٗد سوال نتیٖجہٕ۔ فَإِنْ عَزَمْتَ فَتَوَكَّلْ عَلَى اللَّهِ۔ عزم کوٚرُتھ، ارادٕ کوٚرُتھ، امہِ پتہٕ کر رۄبس پٮ۪ٹھ توکل۔ فٲصلہٕ ہیٚکہِ ژےٚ خلاف تہِ یِتھ، فٲصلہٕ ہیٚکہِ ژےٚ موٲفِق تہِ یِتھ، نتیٖجہٕ ہیٚکہِ ژےٚ خلاف تہِ یِتھ، نتیٖجہٕ ہیٚکہِ ژےٚ موٲفِق تہِ یِتھ۔ تمہِ حوالہٕ کر توکل حضرت رب العالمینس پٮ۪ٹھ۔ نبی علیہ السلام فرموو، یہِ چھُنہٕ وۄنۍ جٲیز۔ پیغمبرن کوٚر کُنہِ کامہِ ہُنٛد ارادٕ، وۄنۍ کیٛاہ بدلاوو أسۍ پنُن مشورٕ؟ اَسہِ ووٚن أسۍ لڑو نٮ۪بر کنہِ، وۄنۍ لڑو نٮ۪بر کنہِ۔ درٛاے مُسلمان مدیٖنہٕ شہرٕ نٮ۪بر، تقریباً 3 میٖل دوٗر اکھ پہاڑی، یتھ جبلِ احد ناو، یتھ احدٕچ پہاڑی ناو، یتھ پہاڑس متعلق فرمووُکھ، هذا الجبل يحبنا ونحبه۔ فرمووُکھ، یہِ چھُ پہاڑو منٛز سُہ پہاڑ، اتھ پہاڑس سۭتۍ چھُ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ پہاڑ تہِ چھُ مےٚ سۭتۍ محبت کران۔ یُس مومن آسہِ، مومنس تہِ پزِ سُہ تھاوِ جبلِ احدس سۭتۍ محبت۔ اسہِ پزِ جبلِ احد ٹوٹھ تھاوُن، اسہِ پزِ جبلِ احدس سۭتۍ محبت، اسہِ پزِ اتھ سۭتۍ محبت تھاوُن۔ نبی علیہ الصلوۃ والسلام فرمو، هذا الجبل، یہِ چھُ سُہ پہاڑ یتھ سۭتۍ محبت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ پہاڑ تہِ چھُ اسہِ سۭتۍ محبت کران۔ أتھۍ پہاڑ کِس دامنس تلہٕ کنہِ وٲتۍ مسلمان۔ مسلمانن ہُنٛد تعداد چھُ 1000، مشرکینن ہُنٛد تعداد چھُ 3000۔ ییٚلہِ مسلمان پہاڑس کُن پکان، احدس کُن پکان، عبداللہ ابن ابی چھُ دپان، نبی علیہ الصلوۃ والسلامن، تۄہہِ حض کٔروٕ تس کوٹھس بے عزتی۔ نبی علیہ السلام فرموس، کیٛاہ ہیوٗ؟ عبداللہ ابن ابی لوٚگ وننہِ، دوٚپُن، مےٚ دِژاو مشورٕ، مگر میٲنِس مشورس پٮ۪ٹھ آیہِ نہٕ عمل کرنہٕ۔ ٲخٕر بہٕ چھُس سردار۔ یہِ ٲس منافقینن ہٕنٛز سٲزش، اسلٲمی جمٲژ منٛز رۄکھنہٕ ترٛاوُن، اسلٲمی جمٲژ منٛز پھاس ترٛاوُن، یِہُنٛد ہمت تہٕ حوصلہٕ کم کرُن۔ عبداللہ ابن ابین دوٚپ، نہ حض، بہٕ حض نیرے واپس، مےٚ بوٗز تِم چھِ 3000 اورٕ، مےٚ دِژاو مشورٕ، تتھ پٮ۪ٹھ گوٚو نہٕ عملٕے۔ أمۍ تُج پنٕنۍ منافقینن ہٕنٛز ٹولی سۭتۍ تہٕ یہِ درٛاو واپس اَڑٕ وَتہِ۔ احدس قریب واتان واتان ژوٚل یہِ واپس۔ یہِ درٛاو نہٕ 50 نفر، 60 نفر، 100 نفر ہٮ۪تھ کینٛہہ، ساسہٕ منٛز درٛاو یہِ 300 نفر ہٮ۪تھ واپس۔ اتہِ بچے صرف 700 مسلمان، یِمو عزم چھُ کوٚرمُت، عہد چھُ کوٚرمُت، أسۍ دِمو پنٕنۍ زُو، أسۍ دِمو پنٕنۍ جان، أسۍ دِمو پنٕنۍ نونِحال، أسۍ دِمہون پنُن عیال یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کرہو تۄہہِ دفاع، بیٚیہِ کرو اسلامس دفاع۔ یہِ چھُ یِمو عزم دیُتمُت۔ ییٚلہِ نبی علیہ الصلوۃ والسلام احد کِس میدانس منٛز وٲتۍ، پہاڑ کِس دامنس تلہٕ کنہِ لٲگۍ مسلمانو پنٕنۍ خیمہٕ۔ عبداللہ ابن ابین نی 300 پانس سۭتۍ واپس، اتہِ بچے 700۔ یِمو 700 منٛز تہِ چھِ دۄن قبیلن ہٕنٛدۍ مسلمان تِم، یِہنٛدٮ۪ن دِلن منٛز خوف۔ تِم چھِ أتی دپان، أسۍ روزو تۄہہِ سۭتۍ، أتی دپان، أسۍ ژلو واپس۔ یعنی اضطرٲبی کیفیت چھِ مسلمانن ہٕنٛدٮ۪ن صفن اندر۔ یِم چھِ أتی دپان، أسۍ لڑو، أتی دپان، أسۍ ژلو واپس۔ اضطرٲبی کیفیت چھِ۔ أتھۍ اثناہس منٛز پیوٚو کفارن ہُنٛد فوج تہِ وٲتِتھ۔ مسلمانن اندر ٲسۍ 40 نفر تِم، 40 پٮ۪ٹھ 50 نفر تِم، یِم نبی علیہ الصلوۃ والسلامو خاص کٔرِتھ منتخب ٲسۍ کٔرمٕتۍ تیٖر اندٲزی خٲطرٕ۔ فرمووُکھ، یتھ احد پہاڑس برونٛہہ کنہِ چھُ بیٛاکھ اکھ پہاڑ، چھُ لۄکُٹ اکھ پہاڑ، وٕنکیٚس تہِ موجود۔ فرمووُکھ، اتھ پہاڑس پٮ۪ٹھ کنہِ چھُو تۄہہِ تعینات روزُن۔ تتھ پہاڑس چھُ ناو جبل رُماہ۔ نبی علیہ السلامو فرمووُکھ، أسۍ چھِو احد پہاڑ کِس دامنس تلہٕ کنہِ۔ نبی علیہ الصلوۃ والسلامو فرمووُکھ، جبل احد کِس دامنس تلہٕ کنہِ بیہنُک گۄڈٕنیُک فٲیدٕ، دشمن ہیٚکہِ نہٕ پتہٕ کنہِ حملہٕ کٔرِتھ، پتہٕ کنہِ چھُ اَسہِ احدُک پہاڑ دفاع کران۔ برونٛہہ کنہِ ییٚمہِ ساتہٕ مسلمان روزن جبل رُماتس پٮ۪ٹھ دفٲعی صورتحالس منٛز، امیُک مطلب گوٚو مسلمانو کٔرۍ پنٕنۍ زٕ طرف آلریڈی محفوظ، برٛونٛہِم طرف تہِ تہٕ پٔتِم طرف تہِ۔ دشمنس چھُنہٕ کٕہٕنۍ چارٕ، سُہ یی مٲدانس منٛزس لڑنہِ۔ ییٚمہِ ساتہٕ سُہ مٲدانس منٛزس لڑنہِ یی مسلمانن سۭتۍ، یہِ چھُنہٕ مُمکِن کینٛہہ مسلمانن پٮ۪ٹھ کیٛاہ یی دشمن غٲلب۔ نبی علیہ السلامو تُل عبداللہ ابن جبیر رضی اللہ عنہ۔ فرموس، عبداللہ، ژےٚ چھے ذمہٕ دٲری یِمن 40 یا 50 تیٖر اندازن ہٕنٛز، یِم مےٚ منتخب چھی کٔرمٕتۍ، یِم نبی علیہ السلامن چُنمٕتۍ ٲسۍ۔ یِمن ووٚنُکھ، یاد ہا تھٲیزیو، اگر تُہۍ وٕچھِو آسمان پٮ۪ٹھ ؤتھۍ جانور، یِمو جانورو تُل مسلمانن ہُنٛد ماز دِگہِ دِگہِ، تیٚلہِ تہِ نہ ترٛٲوزیو نہٕ یہِ پہاڑ یَلہٕ کینٛہہ۔ یعنی مُراد اوس کہِ اگر تُہۍ وٕچھِو مسلمان گُزرے سٲری، تمام گٔے شہیٖد، تۄہہِ چھُو حُکُم، یہِ پہاڑ ترٛٲوزیو نہٕ یَلہٕ، کیٛازِ یہِ چھُ اَسہِ برٛونٛہمہِ طرفہٕ دِفٲعی صوٗرت۔ اگر تۄہہِ یہِ پہاڑ ترٛووٕ یَلہٕ، کینٛہہ تہِ ہیٚکہِ مُمکِن سپدِتھ۔ نبی علیہ الصلوۃ والسلامو ییٚمہِ ساتہٕ یِم اشخاص تھٲے تعینات کٔرِتھ، 40 یا 50 تیٖر انداز عبداللہ ابن جبیر رضی اللہ عنہ سٕنٛدِس قیادتس منٛز آیہِ یِم اتھ پہاڑس پٮ۪ٹھ، یِم آیہِ اتٮ۪ن حض منتخب کرنہٕ۔ یِمو سنبھٲج پنٕنۍ جاے۔ دپان ییٚمہِ ساتہٕ جنگی صورتحال پٲدٕ سپٕز، کفار کرِہن پٔتمہِ طرفہٕ مسلمانن پٮ۪ٹھ حملہٕ، اورٕ چھُ جبل احد۔ نبی علیہ السلام سٕنٛز جنگی سٹریٹجی چھُ اتٮ۪ن فکرِ تران۔ رسول اللہ علیہ الصلوۃ والسلام سٕنٛز جنگی حکمت عملی کیٛاہ ٲس؟ یِم ہیٚکہِ ہن نہٕ پٔتمہِ طرفہٕ حملے کٔرِتھ۔ وۄنۍ کریاو کفارو کوٗشش، برٛونٛہمہِ طرفہٕ کرو حملہٕ۔ اتٮ۪ن چھُ لۄکُٹ پہاڑ جبل رُمات، اتھ پٮ۪ٹھ چھُ نبی علیہ السلامو گۄڈے تھوٚمُت فوج تعینات۔ اتھ پٮ۪ٹھ چھِ 50 تیٖر انداز تعینات نبی علیہ السلامو تھٲومٕتۍ۔ یعنی کٕہٕنۍ مُمکِنٕے چھُنہٕ، مُمکِنات منٛزٕے چھُنہٕ کہِ اپٲرۍ تہِ ہیٚکن یِم مُسلمانن پٮ۪ٹھ حملہٕ کٔرِتھ۔ چارو ناچار پیوٚو دُشمنس مٲدانس منٛزس یُن۔ نبی علیہ الصلوۃ والسلامس یُس فوج اوس، یہِ فوج اوس رسول اللہ علیہ السلامو ڈِوایڈ کوٚرمُت۔ زبیر بن عوام رضی اللہ تعالیٰ عنہ اوس اکہِ دستُک آمُت کمانڈر منتخب کرنہٕ، بیٚکہِ دستُک کمانڈر اوس منتخب کوٚرمُت امیر حمزہ رضی اللہ تعالیٰ عنہ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ دستُک اوس زبیر بن عوام کمانڈر، بیٚکہِ دستُک اوس امیر حمزہ کمانڈر رضی اللہ۔ ییٚمہِ ساتہٕ دُشمنن نہ پٔتمہِ طرفہٕ ہیوٚک حملہٕ کٔرِتھ، نہ برٛونٛہمہِ طرفہٕ ہیوٚک حملہٕ کٔرِتھ، دُشمن گوٚو مجبوٗر مٲدانس منٛز یِنس، مُسلمانن خلاف لڑنس۔ یُتھُے دُشمن مٲدانس منٛز ووت، روایتن منٛز چھُ حضرت حمزہ رضی اللہ تعالیٰ عنہ چھُ اتھ موقعس پٮ۪ٹھ شُتُر مُرغہٕ سٕنٛز تیٖر تھٲوِتھ پننِس سیٖنس سۭتۍ، دپان، یُس یژھان چھُ پننٮ۪ن بچن کرُن یتیٖم، تلوار چھِ اتھس کٮ۪تھ۔ یُس یژھان چھُ پننٮ۪ن بچن کرُن یتیٖم، یُس یژھان چھُ پننہِ گرٕ واجنہِ مۄنڈٕ کرُن، سُہ یِیِن مٲدانس منٛز مےٚ سۭتۍ لڑنہِ، سُہ یِیِن مٲدانس منٛز میٲنِس مُقابلس اندر، تٔمِس نی سر قلم کٔرِتھ امیر حمزہ رضی اللہ تعالیٰ عنہ۔ شُتُر مُرغہٕ سٕنٛز تیٖر چھُ برونٛہہ کنہِ، اتھس کٮ۪تھ چھِ تلوار۔ نبی علیہ الصلوۃ والسلامو وُچھ حضرت امیر حمزہ سٕنٛز یہِ چال، فرمووُکھ، یہِ متکبرانہٕ چال چھنہٕ اللہ تعالیٰ ہس پسند، رب العالمینس چھنہٕ یہِ متکبرانہٕ چال پسند، مگر یتھ موقعس پٮ۪ٹھ چھِ یہِ چال پسند رب جلیلس۔ ییٚلہِ دُشمنس مُقابل آسہِ، پتہٕ ہایہِ مُسلمان امہِ نوعیتٕچ چال، اتھ موقعس پٮ۪ٹھ چھِ اللہ تعالیٰ ہس یہِ متکبرانہٕ چال پسند، مگر عام حالتن منٛز نہٕ۔ وٕنکیٚس چھُ رۄبس یہِ چال پسند۔ ییٚمہِ ساتہٕ دُشمن مُقابلس منٛز آو، مٲدانس منٛز، مُسلمانو لپیٹۍ یِم سٲری أتۍ۔ روایتن منٛز چھُ ابو دجانہ رضی اللہ تعالیٰ عنہ وُچھ نبی علیہ الصلوۃ والسلام سٕنٛدِس دستِ مبارکس کٮ۪تھ تلوار۔ ابو دجانہ رضی اللہ عنہ وُچھ تلوار، عرض کوٚرُکھ، یہِ کیٛاہ حض؟ فرمووُکھ، ابو دجانہ، یہِ چھِ تلوار، کُس کرِ ییٚمہِ تلوارِ ہُنٛد حق ادا؟ ابو دجانہ رضی اللہ تعالیٰ عنہ لوٚگ بیان کرنہِ، دوٚپُن، بہٕ کرٕ اَمہِ تلوارِ ہُنٛد حق ادا یا رسول اللہ، مگر مےٚ ؤنِو اَمیُک حق کیٛاہ؟ فرمایس، اے ابو دجانہ، ییٚتٮ۪ن چھِ کمزور مُسلمان، أسۍ چھِ نہایتے مُسلمان، 700۔ اتھ منٛز تہِ چھِ اکھ جماعت دپان لڑوا نہ لڑوا۔ ییٚمہِ تلوارِ ہُنٛد حق چھُ، ژٕ گوٚژھ دُشمنن ہٕنٛدٮ۪ن صفن منٛز تِہنٛدۍ سر کر قلم۔ دوٚپُن، تیٚلہِ حض چھُس بہٕ تیار، امہِ تلوارِ ہُنٛد حق کر بہٕ ادا یا رسول اللہ۔ تلوار رٔٹٕن نبی علیہ الصلوۃ والسلام سٕنٛدِ دستِ مبارک اندر تہٕ امہِ پتہٕ گُسیو دُشمنن ہٕنٛدٮ۪ن صفن منٛز ابو دجانہ رضی اللہ عنہ۔ روایتن منٛز چھُ یتھ صفس منٛز دٲخل چھُ گژھان، اتھ صفس منٛز چھُ یہِ دُشمنن سر نِوان قلم کٔرِتھ۔ یورٕ چھُ لڑان شجاعتٕچ تہٕ بہادری ہٕنٛز بٔڑ بارٕ علامت یۄس ٲس، بہادری ہٕنٛز علامت، شجاعتٕچ علامت، سُہ گوٚو امیر حمزہ رضی اللہ تعالیٰ۔ یِم تہِ چھِ دُشمنن ہٕنٛدٮ۪ن صفن منٛز گٔژھِتھ دُشمنن سر نِوان قلم کٔرِتھ۔ دپان کینٛہہ کال اوس گوٚمُت جنگ شروع گٔمتِس، کفارن باسیو یِمن مُسلمانن خلاف نہ چھنہٕ تِمن کوٹھن ہٕنٛز گُنجٲیش کینٛہہ، أسۍ کیٛاہ ہٮ۪کو یِمن سۭتۍ لٔڑِتھ۔ یِمو ہیوٚت مٲدان منٛز پتھ پتھ، پتھ پتھ کھسُن۔ ییٚمہِ ساتہٕ یِمو وُچھ مُسلمان چھِ دلیری سان، بہادری سان اسہِ سۭتۍ لڑان، یِمو ہیوٚت پانے پتھ پتھ کھسُن۔ یِمو ہیوٚت مٲدان ترٛاوُن۔ اَکہِ طرفہٕ چھُ ابو دُجانہ لڑان، بیٚکہِ طرفہٕ چھُ زبیر بن عوام لڑان رضی اللہ تعالیٰ عنہ، بیٚکہِ طرفہٕ چھُ مصعب بن عمیر رضی اللہ تعالیٰ عنہ لڑان، بیٚکہِ طرفہٕ چھُ امیر حمزہ رضی اللہ تعالیٰ عنہ لڑان، بیٚکہِ طرفہٕ چھُ انس بن نضر رضی اللہ تعالیٰ عنہ لڑان، بیٚکہِ طرفہٕ چھُ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ لڑان، بیٚکہِ طرفہٕ چھُ عبداللہ ابن جحش رضی اللہ تعالیٰ عنہ لڑان۔ یِم چھِ بڑٕ بہادری سان لڑان۔ اور یِم زٕ صحابی، سعد بن ابی وقاص، پٔرِو رضی اللہ عنہ، بیٚیہِ عبداللہ ابن جحش رضی اللہ عنہ، یِم ٲسۍ دَپان زبردست پانہٕ ؤنۍ یار دوس ٲسۍ یِم خطرناک پانہٕ ؤنۍ۔ یِم چھِ أتھۍ موقعس پٮ۪ٹھ دعا کران، ییٚلہِ دُشمن چھُ مُقابلس منٛز یِوان، یِم چھِ دۄنوَے دوس کران دعا۔ عبداللہ ابن جحش رضی اللہ تعالیٰ عنہ چھُس ونان، اے سعد، ژٕ کر دعا، بہٕ کرے آمیٖن۔ پتہٕ کرے بہٕ دعا، ژٕ کٔرزِ آمیٖن۔ دپان سعد بن ابی وقاصن تُلۍ اتھٕ تھوٚد تہٕ کوٚرُن دعا۔ دوٚپنس، اے بار الٰہا، از چھُے احدُک دۄہ۔ میٲنِس مُقابلس منٛز گژھِ خطرناک دُشمن یِنۍ۔ بہٕ گوٚژھ تِم پتھر پاوُن تہٕ تِہنٛدۍ سر گوٚژھُس قلم۔ بہٕ گوٚژھ از واریاہ دُشمن قتل نیُن کٔرِتھ۔ عبداللہ ابن جحش رضی اللہ عنہ کوٚرُس آمیٖن۔ امہِ پتہٕ ووٚن عبداللہ ابن جحشن پنُن دعا۔ دوٚپنس، اے بار الٰہا، بہٕ تہِ چھُسے دعا کران، میٲنِس مُقابلس منٛز تہِ گوٚژھ دُشمن یُن، میٲنِس مُقابلس منٛز تہِ گژھِ بہادُر کٲفِر یِنۍ۔ بہٕ گوٚژھُس نہٕ تِمن پٮ۪ٹھ غٲلب یُن، تِمے گٔژھۍ مےٚ پٮ۪ٹھ یِنۍ غٲلب۔ تِم گٔژھۍ مےٚ سرٕ کرٕنۍ قلم، پتہٕ گٔژھِم کن ژٹٕنۍ، پتہٕ گٔژھِم أچھ کڑٕنۍ نٮ۪بر، پتہٕ گٔژھِم زٮ۪و ژٹٕنۍ، پتہٕ گٔژھِم نس تِم ژٹٕنۍ، یعنی جسمُک اکھ اکھ اعضا گٔژھۍ تِم میون ژٹٕنۍ۔ سعد بن ابی وقاص چھُس دپان، ہے، یہِ کیٛاہ دعا موٚنگُتھ ژےٚ؟ یہِ کیٛاہ دعا چھُکھ منٛگان؟ دوٚپنس، اسہِ چھُ وعدٕ گوٚمُت، بہٕ کرٕ دعا، ژٕ کرکھ دعا، بہٕ کرٕ آمیٖن، بہٕ کرٕ دعا، ژٕ کر آمیٖن، ژٕ کر گۄڈٕ آمیٖن، پتہٕ ونے بہٕ۔ سعد بن ابی وقاصن کوٚر آمیٖن۔ دوٚپنس، مےٚ کوٚر امہِ موٗجوٗب یہِ دعا، عبداللہ ابن جحشس چھنہٕ عمل کِہیٖنۍ، مےٚ چھنہٕ کِہیٖنۍ عمل۔ ییٚلہِ پگاہ اللہ تعالیٰ سٕنٛدِس دربارس منٛز بہٕ قیامت کہِ دۄہ کھڑا گژھٕ، اللہ تعالیٰ پرٛژھِ مےٚ، "اے عبداللہ، ژٕ کیٛاہ ہٮ۪تھ آوُکھ؟" بہٕ دَپَس، "بار الٰہا، مےٚ چھُنہٕ کِہیٖنۍ عمل، مےٚ چھَنہٕ کٕہٕنۍ بٔڑ عمل، نہ چھَم نٮ۪ماز برابر، نہ چھُ روزٕ مُکمل، نہ چھُ کانٛہہ عمل مُکمل۔ اے اللہ، مےٚ چھَنہٕ کانٛہہ بٔڑ عمل کِہیٖنۍ، مگر اکھ عمل چھُ مےٚ، اے اللہ، چانہِ دیٖنہٕ باپتھ، چٲنِس رسول علیہ الصلوۃ والسلام سٕنٛدِ باپتھ چھُس بہٕ جسمُک اکھ اکھ اعضا ژٔٹِتھ آمُت چٲنِس دربارس منٛز۔ یہِ اکھ عمل، یہِ اکھ عمل چھُ۔" یِمو کوٚر اتھ موقعس پٮ۪ٹھ یہِ دعا۔ اور امہِ پتہٕ لوٚبُکھ تہِ پتہٕ ٲخرس پٮ۪ٹھ عبداللہ ابن جحش أتھۍ حالتس منٛز۔ أمِس ٲسِکھ کن تہِ ژٔٹمٕتۍ، أمِس آسکھ أچھ تہِ نٮ۪بر کڑِمژ، أمِس ٲسٕکھ نس تہِ ژٔٹمٕژ، زٮ۪و تہِ ژٔٹمٕژ، جسمٕکۍ اعضا ٲسِکھ أمِس الگ الگ، الگ الگ کٔرمٕتۍ۔ ییٚلہِ اخلاص سان بندٕ دعا کرِ، اللہ تعالیٰ چھُ یہِ دعا کران قبوٗل۔ روایتن منٛز چھُ، ییٚلہِ ابتدٲیی مراحلن منٛز جنگ اوس، مسلمانو دکیل تمام دشمن پتھ۔ یِم چھِ اکہِ طرفہٕ وٕچھان حضرت حمزہ رضی اللہ عنہس، بیٚکہِ طرفہٕ باقٕے جلیل القدر اصحابن۔ کفارن باسیو، تِمن کوٹھن ہٕنٛز گُنجٲیش چھنہٕ یِمن بہادُرن سۭتۍ لڑنٕچ، اسہِ چھُ پانے پتھ کھسُن۔ کفار کھٔتۍ سٲری پتھ۔ یِمو کوٚڑ پنُن فوج یِتھ پٲٹھۍ تِتھ پٲٹھۍ مٲدان منٛز واپس تہٕ یِم درٛاے پوٚت کھورِ تہٕ ژٔلۍ۔ ییٚلہِ یِم ژٔلۍ، امہِ ساتہٕ یُس کفارن قائد اوس، یہِ اوس بڑٕ چالاک۔ اور یِم ٲسۍ بعدِ ٲخرٕکۍ صحابی رسول صلی اللہ علیہ۔ اوے چھُ بعض مورخ لیکھان، دپان، غزوہ احدس منٛز یۄس مسلمانن شکست دِژ، سۄ دِژ مستقبل کیو صحابو۔ یِمن اندر اوس حضرت ابو سفیان رضی اللہ عنہ، یہِ اوس امہِ ساتہٕ دشمنن ہٕنٛدِس فوجس کمانڈر۔ بیٚیہِ اوس یِمن فوجس کمانڈر حضرت خالد بن ولید رضی اللہ عنہ۔ یِمو دۄشوٕے اوس نہٕ اوٚتام اسلام کوٚرمُت قبوٗل۔ یہِ فوج اوس یِہنٛدسٕے قیادتس منٛز، ابو سفیان سٕنٛدِس قیادتس منٛز رضی اللہ عنہ اور خالد بن ولید رضی اللہ عنہ سٕنٛدِس قیادتس اندر۔ یِمو کوٚڑ پنُن فوج یِتھ پٲٹھۍ تِتھ پٲٹھۍ نٮ۪بر، یِم چھِ جٲنی نۄقصان بچاوان۔ یِمو کوٚڑ پنُن فوج نٮ۪بر تہٕ یِمو ہیوٚت ژلُن واپس، پوٚت کھورِ ہیوٚت یِمو ژلُن۔ یِمو ژھُن پنُن مال ترٲوِتھ، گُرۍ، اوٗنٹ، یہِ کینٛژھا یِمن سۭتۍ اوس، تہِ دیُت یِمو مٲدانس منٛزٕے دٲرِتھ تہٕ ژٔلۍ۔ نبی علیہ الصلوۃ والسلام یۄس دفٲعی صورت نبی علیہ الصلوۃ والسلام گۄڈے صورت حال اختیار ٲس کٔرمٕژ۔ پٔتمہِ طرفہٕ چھُ احد پہاڑ، اپٲرۍ ہیٚکنو نہٕ یِم حملہٕ کٔرِتھ۔ برونٛہہ کہِ طرفہٕ چھُ جبل رُمات، اتھ پٮ۪ٹھ روٗزیو بڑٕ الرٹ۔ اگر وٕچھِو جانورو تُل اَسہِ ماز دِگۍ دِگۍ، مگر جبل رُمات ترٛٲوزیو نہٕ یَلہٕ کینٛہہ۔ ییٚلہِ مُسلمانو وٕچھ کُفار ژلان، یِم لٔگۍ مالِ غنیمت جمع کرنہِ۔ دوٚپُکھ، کُفار پلٹن نہٕ وۄنۍ واپس، تِہنٛز ہمت تہٕ حوصلہٕ چھُنہٕ کینٛہہ، تِم کیٛاہ کرن بیٚیہِ اَسہِ پٮ۪ٹھ حملہٕ؟ تِم ژٔلۍ واپس پوٚت کھوٚت۔ یِمو لٲگۍ گُرۍ کرٕنۍ جمع، اوٗنٹۍ کرٕنۍ جمع، تلوار نیزٕ کرٕنۍ جمع، باقٕے مال لوگُکھ جمع کرُن۔ جبل رُماتس پٮ۪ٹھ یِم 40 یا 50 تیٖر انداز چھِ، یِمو تہِ وٕچھ پنٕنۍ مُسلمان بٲے مالِ غنیمت جمع کران۔ یِم لٔگۍ کتھٕ کرنہِ، دوٚپُکھ، الحمدللہ، اللہ تعالیٰ ہن دِژ مُسلمانن از تہِ فتح۔ وۄنۍ چھنہٕ سٲنۍ ضروٗرت یتھ پہاڑس پٮ۪ٹھ بیہنٕچ۔ مُسلمانن میلے فتح، سٲنۍ بٲے چھِ غنیمت کران جمع، وۄنۍ کیٛاہ ضروٗرت چھِ أسۍ بیہمو یتھ پہاڑس پٮ۪ٹھ؟ یِمو ہیوٚت بۄن وسُن۔ یُس یِمن قائد اوس، عبداللہ ابن جبیر رضی اللہ، أمۍ پوو یِمن وعدٕ یاد یُس رسول کریم علیہ السلام یِمن دیُت۔ اگر ہا وٕچھِو مُسلمانن تُلُکھ دِگۍ دِگۍ ماز جناب، پہاڑ ترٛٲیِو۔ یِم لٔگۍ عرض کرنہِ، اے سانہِ امیر، نبی علیہ الصلوۃ والسلام سُنٛد مُراد اوس جنگس تام۔ جنگے مۄکلیو، کٲفِر ژٔلۍ واپس۔ جنگ ییٚلہِ اختتام گوٚو، سون عہد تہِ گوٚو پوٗرٕ، وۄنۍ چھنہٕ یتھ پہاڑس پٮ۪ٹھ بیہنٕچ ضروٗرت۔ عبداللہ ابن جبیرن رُکٲے یِم۔ مگر یِمو مون نہٕ کینٛہہ۔ صرف کٔژ تام تیٖر انداز روٗدۍ پہاڑس پٮ۪ٹھ، باقٕے ؤتھۍ سٲری بۄن، یِم تہِ لٔگۍ مالِ غنیمت جمع۔ خالد بن ولید رضی اللہ عنہ، یُس جنگ زانان اوس، یُس جنگی حکمت عملی زانان اوس، تٔمۍ ییٚلہِ وُچھ مُسلمانو ترٛوو جبل رُمات یَلہٕ، تِمن باسیو کہِ دِفٲعٕچ اکھ صورت یۄس زن ٲس مُسلمانن، سۄ گٔے خٲلۍ۔ تپٲرۍ گوٚو سانہِ خٲطرٕ حملہٕ کرُن سہل تہٕ آسان۔ خالد بن ولیدن یُس شکست خوردٕ فوج اوس، یہِ پھِر أمۍ واپس۔ مُسلمان چھِ سٲری مٲدانس منٛز جمع، ہورٕ چھُ جبل احد، یورٕ چھُ جبل رُمات۔ خالد بن ولید آو جبل رُمات کِنۍ۔ یِم پٮ۪ٹھ کنۍ تیٖر انداز ٲسۍ، گۄڈٕ کٔرِن یِمے شہیٖد۔ امہِ پتہٕ گٔے پہاڑس پٮ۪ٹھ جمع، مُسلمان چھِ مٲدانس منٛز، یِمو لوگ تھزرٕ پٮ۪ٹھ یِمن تیٖرٕ چلاونہِ، نیزٕ چلاونہِ۔ ییٖژ گٔے ابتر حالت، 70 مُسلمان گٔے أتی شہیٖد، 70 صحابہ گٔے شہیٖد۔ زخمیَن ہٕنٛز چھَنہٕ کتھٕے، زخمی کۭتیاہ گٔے، نِڈحال گٔے صحابہ۔ یِمو کوٚر پٔتمہِ طرفہٕ حملہٕ، جبل رُمات کہِ طرفہٕ حملہٕ۔ خالد بن ولیدن کوٚر یوٗت خطرناک حملہٕ، مُسلمانن چھُنہٕ سمجھی یِوان کُس کتٮ۪ن چھُ۔ اڑٮ۪ن چھِ تلوار پتھر، اڑٮ۪ن چھُ سامان پتھر، اڑٮ۪ن چھُ کمان پتھر، اڑٮ۪ن چھُ نیزٕ پتھر، سمجھی چھُنہٕ یِوان کرو کیٛاہ۔ سٲری گٔے تِتر بِتر مُسلمان۔ استقامتٕکۍ کوہِ ہمالیہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن صحابن آلو لایان، کٕہٕنۍ چھُنہٕ آلوٕے بوزان۔ یِتھ چھِ جنگی صورتحال، کٕہٕنۍ چھُنہٕ آلو بوزان۔ نبی علیہ السلامس پٮ۪ٹھ تہِ گوٚو حملہٕ، دندانہِ مبارک گوٚو شہیٖد۔ نبی علیہ السلام گوٚو زخمی، خوٗنہِ مبارک گوٚو جٲری۔ روایتن منٛز چھُ کوہِ احد کِس پہاڑ کِس دامنس تلہٕ کنۍ چھُ پکان نبی علیہ السلام زخمی حالتس منٛز۔ حملہٕ گوٚو یوٗت خطرناک، نبی علیہ السلام آیہِ أکِس کھۄڈس منٛز لاینہٕ۔ مصعب گوٚو شہیٖد، حمزہ گوٚو شہیٖد، انس گوٚو شہیٖد، انس بن نضر رضی اللہ، ابو دجانہ گوٚو شہیٖد، جلیل القدر صحابہ یِم ٲسۍ، یِم گٔے شہیٖد۔ یِم اوٚتام اسلٲمی فوجس قیادت کران ٲسۍ، یِم دشمنن ہٕنٛدٮ۪ن صفن منٛز گُسِتھ دشمنن سر قلم کران ٲسۍ، بٔڑۍ بٔڑۍ صحابی گٔے سٲری شہیٖد۔ حمزہ رضی اللہ، ابو دجانہ رضی اللہ، اور صحابن منٛز پھٔہلے یہِ افواہ، نبی علیہ السلام تہِ گٔے شہیٖد۔ اصل اوس شہیٖد گوٚمُت مصعب بن عمیر رضی اللہ۔ مصعب بن عمیرس ٲس شکر رلان رسول کریم علیہ السلامس سۭتۍ۔ یِمن ٲس شکر رلان نبی علیہ الصلوۃ والسلامس سۭتۍ۔ یِم تہِ گٔے شہیٖد۔ اتہِ دِژ کٔمۍ تام احد کِس مٲدانس منٛز کرٛٮ۪کھ، مشرکینو، خۄش گٔژھِو، ییٚمہِ کامہِ خٲطرٕ آیہِ تہٕ سۄ کٲم درٛاے اَسہِ۔ اَسہِ کوٚر شہیٖد محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یُتُے بوزُن، یُس صحابی ییٚتٮ۪ن چھُ، تلوار ہٮ۪تھ، کانٛہہ کمان ہٮ۪تھ، کانٛہہ نیزٕ ہٮ۪تھ، یُس ییٚتٮ۪ن چھُ، ییٚمۍ یہِ آلو بوٗز، نبی علیہ السلام گوٚو شہیٖد، ییٚمِس تلوار چھِ اَتھس کٮ۪تھ، تٔمِس پیٚیہِ تلوارٕے ؤسۍ۔ ییٚمِس نیزٕ چھُ اَتھس کٮ۪تھ، تٔمِس پیوٚو نیزَے ؤسۍ۔ کینٛہہ صحابی یِمو ہیوٚت واپس نیرُن، دوٚپُکھ، وۄنۍ کیٛاہ چھُ، أسۍ لڑو؟ اَسہِ منٛز اوس محمد رسول اللہ علیہ السلام، تِم گٔے شہیٖد، أسۍ کیٛاہ لڑو وۄنۍ کٲفرن سۭتۍ؟ انس بن نضرس تٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپنکھ، ییٚمہِ مقصد خٲطرٕ نبی علیہ السلامو پنُن مبارک زُو دیُت، تَمے مقصد خٲطرٕ لٔڑِو یِمن سۭتۍ، تُہۍ تہِ دِیِو پنُن زُو۔ صحابہ گٔے ذہنی طور منتشر۔ نبی علیہ الصلوۃ والسلام سٕنٛز یہِ شیٚش وٲرِتھ تِم گٔے شہیٖد، صحابہ گٔے ذہنی منتشر۔ صحابن چھُنہٕ سمجھی یِوان أسۍ کیٛاہ کرو۔ أتھۍ اثناہس منٛز چھُ روایتن اندر آمُت، دپان زٕ صحابی جلیل، یِمن اندر حضرت کعب رضی اللہ عنہ۔ دپان کعب رضی اللہ عنہ چھُ کوہ احد کہِ دامنہٕ دامنہٕ پکان، یہِ تہِ چھُ ژلنس سۭتی، یہِ تہِ چھُ ژلنس سۭتی۔ أمِس پیٚیہِ أکِس کھۄڑس کُن نظر، أمۍ وُچھ محمد رسول اللہ علیہ السلام زخمی حالتس منٛز۔ رسول کریم علیہ السلام۔ مگر نبی علیہ السلام وُچھِن زِندٕ۔ أمۍ لٲے اَتے کرٛٮ۪کھ، صحابو، ابشر یا ابشروا، بشارت، خوشخبری، محمد رسول اللہ چھُ زِندٕ صلی اللہ علیہ وسلم۔ دپان یِتھ پٲٹھۍ مردس چھُ زُو اژان، یِتھے پٲٹھۍ ژاو مردٕ جانن منٛز زُو۔ ییٚمۍ تلوار چھِ پتھر ترٲومٕژ، یہِ چھُ تلوارِ دِوان تھپھ۔ تمام صحابہ گٔے جمع۔ کینٛہہ صحابی ٲسۍ، یِمو بنوو حصار رسول کریم علیہ السلامس ارد گرد۔ یِم چھِ دفاع کران محمد رسول اللہ صلی اللہ علیہ وسلمس۔ رب دِیِن بوٗزِتھ عمل کرنُک توفیق۔